من الشيطان الرجيم. بسم الله الرحمن الرحيم. پیاری بچو السلام علیکم. پیاری بچو آز برو اس زور می جمعت سنس کشر کتاب سب کک ناو چی جانوار وچت جانوار وچت یہ سبق مکلو اس پیرت اخ چو اخ ٹاپک یہ کاپی پیٹ لکھو اخ ٲسِو یہِ لیکھان بیٚیہِ ٲسِو پَران یاد کَران. جاناوار چھِ وُڑان. دوٚپمَس جاناوار ہَسا چھِ وُڑان. یہِ چھو تۄہہِ تہِ پَتہ کہِ جاناوار چھِ وُڑان. شُرۍ چھِ جاناوار وٕچھِتھ تَمبلان. ییٚلہِ شُر چھِ کانٛہہ جاناوار وٕچھان تِم ہَسا چھِ تَمبلان بہٕ رَٹہَکھ یِمَن. شُرٮ۪ن شُرِس تہِ چھِ تھزرَن کھَسنُک شوق. دَپان شُرِس تہِ ہَسا چھِ تھزرَن کھَسنُک شوق. بہٕ تہِ وُڑٕ ہا بہٕ کھَسہٕ ہا تھزرَس کھَسہٕ ہا. سُہ تہِ چھِ وُڑہے جاناوارَن سُہ تہِ وُڑہے جاناوار سٕنٛدۍ پٲٹھۍ. دَپان بہٕ تہِ ہَسا وُڑٕ ہا. شُرٮ۪ن ہَسا شوق آسان أسۍ تہِ وُڑہو جاناوارَن ہٕنٛدۍ پٲٹھۍ. تٔمِس چھِنہٕ أکِسٕے جایہِ روزُن پَسنٛد. تِم چھِنہٕ أکسٕے جایہِ روزُن کَرُن پَسنٛد کِہیٖنۍ. تِم چھِ دَپان اورٕ یورٕ گژھو کینٛہہ کَرہو أسۍ تہِ وُڑہو. سُہ چھُ یَژھان تارکَن یا تام واتُن. بہٕ ہَسا واتہٕ ہا تارکَن تام. بہٕ تہِ ہَسا وٕچھِ ہا. بہٕ دِلَس منٛز گژھان شوق بہٕ تہِ ہَسا کھَسہٕ ہا آسمانَس پٮ۪ٹھ. بہٕ تہِ ہَسا واتہٕ ہا تارکَن تام. سُہ تہِ رَٹہِ ہے آفتاب. بہٕ تہِ ہَسا رَٹہٕ ہن آفتاب کۄچھِ منٛز. بہٕ تہِ ہَسا رَٹہٕ ہن نالہٕ مَتہِ آفتاب. أتھۍ سۭتۍ پَرو أسۍ وقتٕچ باغنے. ہیٚنٛد سہ شمسی قمری عیٖسوی ہِجری مٔہۍ. یَتھ گَرِ منٛز چھِ ترٛےٚ مٔہۍ. اَکھ چھِ سٮ۪کَنٛڈ ہاوَن وول. دَپان یَتھ گَرِ منٛز ہَسا چھِ ترٛےٚ مٔہۍ. پرٛٮ۪تھ أکِس گَرِ منٛز چھِ ترٛےٚ مٔہۍ آسان. اَکھ چھُ سٮ۪کَنٛڈ ہاوان سٮ۪کَنٛڈ وول. یہِ چھِ باقٕے دۄن ہٕنٛدِ کھۄتہٕ زیوٗٹھ تہٕ زٲیِل. دَپان یہِ ہَسا چھِ باقٕے نۄمَن دۄن ہٕنٛدِ کھۄتہٕ چھِ یہِ زیوٗٹھ تہٕ زٲوِل. أکیٛاہ یہِ چھِ پَکان یَپٲرۍ. یہِ چھِ سٮ۪ٹھاہ تیز پَکان. یہِ ہَسا چھِ واریاہ تیز پَکان. اَکہِ ہِنٛدسہٕ پٮ۪ٹھٕ بیٚیِس بیٚیہِ تَتھ ہِنٛدسَس تام واتنَس چھِ اَتھ 60 سٮ۪کَنٛڈ لَگان. دَپان یہِ ہَسا چھِ أمِس ہَسا چھِ اَکہِ ہِنٛدسہٕ پٮ۪ٹھ مطلب اَکہِ نمبرٕ پٮ۪ٹھ بیٚکِس نمبرَس تام واتنَس ہَسا چھِ أمِس 60 سٮ۪کَنٛڈ لَگان. ییٚلہِ یہِ 60 سٮ۪کَنٛڈ پوٗرٕ کَران چھِ مِنٹَن ہٕنٛدۍ مٔچھ چھِ أمِس سۭتۍ اَکہِ لۄکٹہِ نِشانہٕ پٮ۪ٹھٕ بیٚیِس لۄکٹِس نِشانَس تام پَکان. دَپان ہَسا ییٚلہِ یہِ 60 سٮ۪کَنٛڈَن منٛز ییٚلہِ یہِ 60 سٮ۪کَنٛڈ چھِ پوٗرٕ کَران تہٕ مِنٹَن ہُنٛد موہ یُس چھُ یُس ہَسا مطلب ییٚتٮ۪تھ چھِ یہِ پانٛژَس پٮ۪ٹھ یِمو ییٚلہِ یورٕ گژھن نَمِکۍ یِم 60 سٮ۪کَنٛڈ برابر یہِ موہ ہَسا کھَسہِ یہِ مِنٹَن ہُنٛد موہ ہَسا واتہِ وارٕ وارٕ بۄن کُن اَمہِ سۭتۍ اَکہِ لۄکٹہِ نِشانہٕ پٮ۪ٹھٕ بیٚیِس لۄکٹِس نِشانَس تام پَکان. یہِ ہَسا پَکہِ وارٕ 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 بیٚکِس تہِ ہَسا یہِ نِشانَس تام. ییٚتٮ۪تھ چھِ پانٛژَس پٮ۪ٹھ ییٚلہِ ہَسا یہِ 60 سٮ۪کَنٛڈ کَرِ برابر یہِ ہَسا واتہِ برابر ییٚتٮ۪تھ. أتی گوٚو یہِ اَمیُک مطلب گوٚو 60 سٮ۪کَنٛڈَن ہُنٛد چھُ اَکھ مِنَٹ. دَپان اَمیُک مطلب ہَسا چھُ 60 سٮ۪کَنٛڈَن ہُنٛد چھُ اَکھ مِنَٹ. بیٚیِس مٔہِس چھُ مِنٹَن ہُنٛد موہ وَنان. تہٕ یُس ہَسا بیٛاکھ موہ چھُ اَتھ ہَسا چھِ مِنٹَن ہٕنٛدۍ مٔہۍ وَنان کہِ یہِ چھُ سٮ۪کَنٛڈَن سٮ۪کَنٛڈ مَہٮ۪ن یوٗتاہ زیوٗٹھ مگر تَمہِ کھۄتہٕ موٚٹ پَہَن آسان. دَپان یہِ ہَسا چھُ یوٗتاہ کہِ یُس یہِ چھُ ییٚمہِ کھۄتہٕ تہِ زیوٗٹھ یُتُے زیوٗٹھ چھُ مگر یہِ ہَسا چھِ اَمہِ کھۄتہٕ موٚٹ آسان. یُس یہِ سٮ۪کَنٛڈ موہ چھُ یہِ چھُ آسان یہِ چھُ سُہ آسان سُہ زٔیوٗل. یہِ چھُ پَکان سُہ تیز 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 تیز. یُس مِنٹَن ہُنٛد چھُ آسان یہِ بیٛاکھ موہ سٮ۪کَنٛڈَن ہُنٛد سٮ۪کَنٛڈ موہ یہِ ہَسا چھِ آسان موٚٹ تہٕ زٔیُل اَمہِ کھۄتہٕ موٚٹ تہٕ زٔیُل آسان.